یُس اللہ تعالیٰ ہس پٮ۪ٹھ توکل کرِ، فہو حسبہ، تسٕنٛدِ خٲطرٕ چھُ کٲفی تہٕ شٲفی حضرت رب العالمین۔ یہِ رۄبس پٮ۪ٹھ تُہۍ توکل کٔرِو، اللہ تعالیٰ چھُ تُہنٛدِ خٲطرٕ کٲفی تہٕ شٲفی۔ تۄہہِ چھا پتہٕ مزید کُنِچ ضروٗرت ییٚلہِ تُہنٛدِ خٲطرٕ کٲفی آسہِ رب العالمین؟ امام ابن کثیر رحمہ اللہ چھُ پننِس تاریخس اندر أکِس بُجہِ ماجہِ ہُنٛد واقعہ دپان، یہِ بُڈٕ موج ٲس جنگلس منٛز پنٕنۍ لمحات بسر کران۔ أمِس اوس نہٕ کانٛہہ سہارٕ أمِس بُڈٕ ماجہِ کِہیٖنۍ۔ یہِ ٲس ڈے ٹُو ڈے لایف گُزاران۔ أمۍ ٲس جھونپڑی نٮ۪بر کنہِ وٲر کمٲومٕژ، باغ کمومُت۔ یہِ اوس اتھ باغس سبزی وۄپداوان، یِہے سبزی ٲس کٕنان، أتھۍ پٮ۪ٹھ ٲس دُہُک گُزار کران۔ امام ابن کثیر رحمہ اللہ فرماوان، دۄہ بنیو، طوفان ووٚتھ، سخت واو ووٚتھ۔ ییٚتہِ تہِ چھُ از کٔشیٖرِ اندر پٔتِم رٮ۪تھ ہٮ۪تھ، زٕ رٮ۪تھ ہٮ۪تھ چھُ سخت واو وۄتھان۔ میوہ جاتس گوٚو نۄقصان، نٔیِس زِراعتس گوٚو نۄقصان، نٔیِس فصلس گوٚو نۄقصان۔ اکہِ دۄہ چھُ اکھ علاقہٕ آسان ہوہٕکِس لپیٹس منٛز، بیٚکہِ دۄہ چھُ بیٛاکھ علاقہٕ آسان ہوہٕکِس لپیٹس منٛز۔ اکہِ دۄہ چھُ أکِس علاقس ڈونٛٹھ پٮ۪وان، بیٚکہِ دۄہ چھُ بیٚیِس علاقس ڈونٛٹھ برسان۔ اکہِ دۄہ چھُ أکِس علاقس نۄقصانٕچ خبر یِوان، بیٚیہِ دۄہ چھُ بیٚیہِ علاقہٕ پٮ۪ٹھ خبر یِوان، ہے، ییٚتہِ گوٚو نۄقصان۔ اللہ تعالیٰ دِیِن امہِ نۄقصان نِش اسہِ بچنُک توفیق۔ رب العالمین کٔرِن سٲنِس نٔیِس زِراعتس برکت، سٲنِس نٔیِس فصلس برکت۔ اصل چھُ امیُک اکھ سبب یہِ تہِ، أسۍ تہِ چھِنہٕ پننیو حرکاتو سکاناتو نِش باز۔ بے حیٲیی چھِ عام، بے شرمی چھِ عام، اپُز چھُ عام، بددیانتی چھِ عام، کاربارس منٛز چھُ دھوکہٕ بٲزی عام۔ لہذا کٔرِتھ چھُ پتہٕ سانیو عملو مطابقٕے چھِ حالات تہِ پتہٕ پیش یِوان۔ اللہ تعالیٰ ہس منٛگو، اللہ تعالیٰ دِیِن اَسہِ پننٮ۪ن عملن اندر سُدھار اننُک توفیق۔ آمین یا رب العالمین۔ بُڈٕ موج چھِ سبزی وۄپداوان اتھ وارِ، أتھۍ پٮ۪ٹھ چھُ گُزار کران، ہوا تُلُن سخت اکہِ دۄہ۔ بُڈٕ ماجہِ ٲس محنت کٔرمٕژ، أمۍ ٲس یہِ وٲر کٔرمٕژ، سبزی وٲر تیار۔ ییٚلہِ ہوا تُلُن سخت، یہِ سٲرٕے سبزی گٔے خراب، یہِ گٔے ضایع سٲرٕے سبزی۔ بُڈٕ ماجہِ اوس اللہ تعالیٰ ہس پٮ۪ٹھ توکل۔ یہِ رۄبس پٮ۪ٹھ توکل انسان کرِ، فہو حسبہ، سُہ رۄب چھُ تٔمِس انسان سٕنٛدِ خٲطرٕ کٲفی آسان۔ یہِ رۄب کٲنٛسہِ ہٕنٛدِ خٲطرٕ کٲفی آسہِ، تٔمِس چھَنہٕ مزید پتہٕ لوٗکن ہٕنٛز ضروٗرت، تٔمِس چھَنہٕ مزید لوٗکن ہٕنٛز ضروٗرت آسان۔ بُڈٕ موج درٛاے نٮ۪بر، أمۍ وُچھ ہوا سۭتۍ گٔمٕژ أمۍ سٕنٛز وٲر سٲرٕے خراب، سبزی گٔمٕژ سٲرٕے تباہ۔ أمۍ بُڈٕ ماجہِ تُلۍ اَتھٕ ہیوٚر کُن، دوٚپنَس، اے میانہِ رۄبہٕ، اے ہوا تُلن والہِ پروردگار، ژےٚ یہِ مرضی چھے تہِ کر۔ خۄش گژھی ہوا تیز تُلُن، ژٕ تُلکھ ہوا تیز۔ خۄش گژھی طوٗفان اَنُن، ژٕ اَنکھ طوٗفان۔ ژےٚ کُس چھُے سوال کران؟ اللہ تعالیٰ ہس ہیٚکیٛاہ کانٛہہ سوال کٔرِتھ؟ ہیٚکہِ سا حض؟ واریاہ مولوی صٲب چھُ ونان خطبہٕ ہیڈن پٮ۪ٹھ، مےٚ کریٛاو امہِ برونٛہہ تہِ یہِ گُزٲرِش ہے، یہِ چھُ کلمہٕ سخت، پرہیز کٔرۍتو۔ واریاہ مولوی صٲب ییٚلہِ خطبہٕ ہیڈن پٮ۪ٹھ کھسان، پتہٕ کران تِم کانٛہہ واقعہ بیان، کانٛہہ مسلہٕ بیان، کانٛہہ حدیث بیان، پتہٕ ونان مولوی صٲب پننٮ۪ن سامعیٖنن کُن، دپان چھُکھ، بہٕ زن کرٕ ہا رۄبس سوال۔ ہے مولوی صٲب، ژےٚ کتہِ چھے جُرت، ژٕ ہیٚککھ اللہ تعالیٰ ہس سوال؟ ہے بہٕ زن کرٕ اللہ تعالیٰ ہس سوال، بہٕ زن پرٛژھٕ اللہ تعالیٰ، ژےٚ چھے تیٖژاہ جُرت، ژٕ ہیٚککھ اللہ تعالیٰ ہس سوال کٔرِتھ؟ ژٕ پرٛژھکھ اللہ تعالیٰ ہس، ژٕ کتہِ چھُکھ یہِ جُرت انان؟ ژٕ کتہِ چھُکھ یہِ طاقت انان؟ ژٕ چھُکھ یہِ پننہِ زبٲنی الفاظ کڑان، بہٕ کرٕ ہا رۄبس سوال۔ ژےٚ چھے طاقت، ژٕ ہیٚککھ رۄبس سوال کٔرِتھ؟ بُڈٕ موج ونان، اے میانہِ رۄبہٕ، ژےٚ یہِ مرضی گژھی تہِ کر، نہ ژےٚ پرٛژھن وول کانٛہہ، نہ ژےٚ سوال کرن وول کانٛہہ، نہ ژےٚ ونن وول کانٛہہ۔ رۄبا، ژےٚ گوٚوُے مرضی طوٗفان تُلُن، تُلُتھ۔ ژےٚ گوٚوُے مرضی سخت ہوا پکناوُن، پکنووُتھ۔ ژےٚ گوٚوُے مرضی میٲنۍ یہِ سبزی وٲر ژھٕنٕنۍ تباہ کٔرِتھ، یہِ ژھٕنِتھ تباہ کٔرِتھ۔ ژےٚ کُس پرٛژھی میانہِ رۄبا؟ ژےٚ کُس کری سوال میانہِ رۄبا؟ مگر بہٕ غریٖب موج چھُسے ونان، بہٕ غریٖب بُڈٕ موج چھُسے ونان، میانہِ رِزقُک ذِمہٕ دار چھُکھ ژٕے، مےٚ چھُے توکل صرف ژےٚ پٮ۪ٹھ۔ اگر أمِس بُڈٕ ماجہِ ہُنٛد توکل اسہِ اندر یی، سٲنۍ حالات بدلن، سٲنۍ معاملات گژھن نا درست۔ اسہِ چھُنہٕ یہِ توکل۔ ییٚتہِ چھُ گرِ دپان گریُک خاندار، ہے مےٚ وُچھ خواب۔ سانٮ۪ن ماجن چھُ تربیتُک فقدان یُتھ، تِم چھِس دپان، صُبحٲے تیٚلہِ کر تہٕ کٲم، کینٛہہ پھٔتلہٕ اَن تہٕ تٲویٖز اَن تہٕ، ہے اَن تہٕ تیٚلہِ اِزبنٛد، تیٚلہِ زالو، یہِ نہٕ ہیوٚر بۄن آسہِ کینٛہہ۔ تربیتُک فقدانٕے چھُ سانٮ۪ن گرن منٛز یہِ۔ بہٕ وَنہٕ میٲنِس گرس منٛز، تُہنٛدٮ۪ن گرن منٛز۔ ماجن، ہمشیرن چھِ تربیتٕچ واریاہ زیادٕ ضروٗرت۔ یِمنٕے چھِ واریاہ زیادٕ تربیت کم۔ سۄ ٲس موج، تٔمِس ٲس تربیت صحیح۔ دوٚپنس، اے رۄبا، بہٕ چھسے غریٖب خاتوٗن، ضعیف العمر، کمزور۔ میانہِ رۄبہٕ، ژےٚ کٔرتھم وٲر تباہ، مگر مےٚ چھُے توکل صرف چٲنِس ذاتس پٮ۪ٹھ۔ اے میانہِ رۄبہٕ، میانہِ رزقُک ذِمہٕ دار چھُکھ ژٕے، میانہِ رزقُک کٔرزِ انتظام۔ أسۍ چھِ آز پریشان رزقہٕ دادِ۔ دپان، ہتہٕ حظ ڈگری کٔرٕم، MBA کوٚرُم، BBA کوٚرُم، BCom کوٚرُم، PG کوٚرُم، MPhil، PhD کوٚرُم، وۄنۍ نہ حظ جابٕے۔ وۄنۍ کیٛاہ چھُکھ کران؟ دپان، بہٕ چھُس نرِ زٕ ؤٹِتھ گرِ بِہِتھ، تالوس وٕچھان، پریشٲنی، سٹرس، ڈپریشن۔ بہٕ حظ گوس پریشان، وۄنۍ چھُس نہٕ کِہیٖنۍ کران۔ جوٗن جُلیَس منٛز تہِ چھُم پھٮ۪رن آسان لٲگِتھ پریشٲنی۔ اللہ تعالیٰ ہس پٮ۪ٹھ نہٕ توکل، اللہ تعالیٰ ہس پٮ۪ٹھ نہٕ بھروسہٕ۔ قرآنِ مجیدن دوٚپُن، نوکری چھِ سورُے۔ قرآنِ مجیدن کوٚرا کُنہِ جایہِ نوکری ہُنٛد تذکرٕ؟ قرآنن کوٚر کاروبارُک تذکرٕ۔ قرآنن دوٚپ کاروبار کٔرِو، رۄبن ٹھہرو کاروبار حلال، اللہ تعالیٰ ہن ٹھہرو سوٗد حرام۔ ییٚتہِ چھِ 90% یِم ایجوکیٹڈ چھِ، یِمو تعلیٖم حٲصِل کٔرمٕژ، 90% قریباً تِم، یِم ڈپریشنٕکۍ شکار۔ دپان، کیٛاہ حظ کرو، جابٕے چھُ۔ وۄنۍ کیٛاہ سوٗنٛچُتھ ژےٚ؟ دپان، اگر نہٕ جاب میلیو، بہٕ کرٕ نہٕ کِہیٖنۍ، نکاح تہِ کرٕے نہٕ بہٕ۔ 40 وُہٕرۍ چھِ پرٛاران وُنہِ جابس، مگر نکاح چھُ کرنٕے۔ اڑٮ۪ن گٔے عمر تہِ وۄنۍ۔ تِم پرٛاران وُنہِ، دپان، جابٕے میلیو نہٕ، وۄنۍ کتہِ کرو نکاح تہِ؟ نبی صلی اللہ علیہ وسلم فرموو، کر نکاح، ژےٚ کری رۄب رزقس منٛز برکت، مگر أمِس نہٕ بھروسہٕ۔ دپان، حدیث حظ چھُ، وۄنۍ عام زندگی پٮ۪ٹھ ہیٚکیٛاہ امیُک اطلاق گٔژھِتھ؟ کیٛاہ پتہ حدیث آسیا صحیح نہ آسہِ؟ یہِ چھِ دراصل بھروسٕچ کمی۔ اگر اَسہِ اللہ تعالیٰ ہس پٮ۪ٹھ بھروسہٕ آسہِ ہے، نبی صلی اللہ علیہ وسلم سٕنٛدِس فرمانس پٮ۪ٹھ اَسہِ بھروسہٕ آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ سون ایمان یوٗت کمزور کینٛہہ کہِ حدیث یِنہٕ پتہٕ تہِ دپہاو أسۍ، ہے، یوٚتام نہٕ جاب لگہِ، بہٕ کرٕ نہٕ توٚتام نکاح۔ 90% چھِ تِم یِم پٔرمٕتۍ لیکھمٕتۍ جوان۔ جاب میلیووٕے نہٕ، تِمو چھِ سٲرٕے کٲم ترٛٲومٕژ۔ تِم چھِ گرِ بِہِتھ نرِ زٕ ؤٹِتھ، پرٛاران، تالوس گژھِ زوٚد، اپٲرۍ وسہِ ہا نوکری تہٕ مےٚ میلہِ نوکری، ادٕ نیرٕ بہٕ نٮ۪بر۔ کیٛازِ سا مےٚ چھِ ڈگری کٔرمٕژ۔ نہ، اَسہِ چھا گاسہٕ کھیوٚمُت، اَسہِ چھَنا ڈگری کٔرمٕژ۔ یِم باقٕے کارٕبٲرۍ چھِ، تِمو چھَنا ڈگری کٔرمٕژ۔ قرآنِ مجیدن کتٮ۪ن ووٚنُے ژےٚ نوکری چھُ سورُے؟ قرآنن ووٚن، گژھ کارٕبار کر، کارٕبار ٹھہرو رۄبن حلال، سوٗد ٹھہرو اللہ تعالیٰ ہن حرام۔ کر سا کارٕبار۔ مگر کٔشیٖرِ ہُنٛد چھُنہٕ کارٕبار کرنہٕ خٲطرٕ تیار۔ یہِ چھُ خواب وٕچھان کم۔ یہِ چھُ دپان، کالہٕ شۄنٛگہٕ ہا بہٕ بسترس منٛز، صُبحن وۄتھٕ ہا بہٕ کرور پتی نفر۔ امی خوابن مور یہِ۔ اوے چھُ یہِ لیفن منٛز تہِ آسان گِنٛدان، دپان، کیٛاہ حظ چھُکھ کران؟ ہے، بہٕ چھُس لاگان آز ٹیٖم، 2 کرور زینہٕ بہٕ۔ ینہٕ پٮ۪ٹھ کٔشیٖرِ منٛز أکۍ سٲنۍ بٲے زیٖنۍ 2 کرور، تنہٕ پٮ۪ٹھ چھِ کٔشیٖرِ ہٕنٛدۍ 90% جوان أتھۍ پریشٲنی سۭتۍ، أسۍ تہِ کر زینو 2-2 کرور۔ بہٕ اوسُس یا وٕچھان، أکۍ نفرن چھِ مٲلِس 60,000 ژھٕنمٕتۍ اکاونٹہٕ منٛز کٔڑِتھ 2 کرور زیننہٕ کِس خوابس منٛز۔ مٲلۍ اوسمُت تٔمۍ سٕے ATM تھوٚمُت، ہُمۍ ژھٕنمٕتۍ 60,000 اپٲری خرٕچ۔ محنت کرو نہٕ أسۍ کینٛہہ، مشقت کرو نہٕ کینٛہہ۔ اللہ تعالیٰ ہس پٮ۪ٹھ تھٲیِو بھروسہٕ۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، تۄہہِ چھا یِمن فرامینن پٮ۪ٹھ بھروسہٕ؟ تۄہہِ چھا حظ بھروسہٕ؟ مےٚ باسان کمٕے چھُ، تُہۍ تہِ چھِو کلے ہلناوان کم۔ نبی صلی اللہ علیہ وسلم یہِ بیان کوٚر، تہِ چھا سورُے صحیح؟ تِم ٲسیا صادق المصدوق؟ تۄہہِ چھُسو بہٕ تصدیق یژھان، تِم ٲسیا صادق المصدوق؟ تِمو فرمو، رزقہٕ کِس تلاشس منٛز چھُو نہٕ تۄہہِ کینٛہہ۔ یہِ نہٕ پہرِ کِس مُسلمانس پننہِ جایہِ گُمان آسہِ، شانگسہٕ کِس مُسلمانس، بہٕ چھُس رزقہٕ کِس تلاشس منٛز۔ اللہ تعالیٰ سُنٛد قسم نہٕ کِہیٖنۍ، رزق چھُ سٲنِس تلاشس منٛز۔ أکِس أکِس چھُ اَسہِ رزق ژھانڈان۔ اَسہِ چھَنہٕ وُنہِ پَیی أسۍ کَتہِ کیٛاہ کھٮ۪مو، کٲنٛسے چھَنہٕ پَیی۔ کانٛہہ ہیٚکیٛاہ ؤنِتھ بہٕ کیٛاہ کھٮ۪مہٕ؟ سُہ نیران ییٚتہِ پٮ۪ٹھ دَپان بہٕ کھٮ۪مہٕ گَرِ بَتہٕ، أمِس دِوان ہمسایہِ أکۍ تہِ تھپھ، نِوان چھُس گَرِ، کھیٛاوان چھُس گَرِ۔ أمِس آسان پَنُن اِرادٕ، مےٚ چھُ سبزی سۭتۍ کھیوٚن آز تہِ گَرِ بَتہٕ ہاکَس سۭتۍ۔ أمِس یِوان نفر اَپٲری، ہے مےٚ سۭتۍ تہِ، یہِ کھیٛاوان أمِس نانہٕ کبابَن سۭتۍ بَتہٕ۔ أمِس نہٕ یہِ گُمانَس منٛزٕے آسان۔ رزقہٕ کِس تلاشس منٛز چھِنہٕ ژٕ تہٕ بہٕ، رزق چھُ سٲنِس تلاشس منٛز۔ وۄنۍ اَسہِ پریشان گژھنٕچ ضروٗرت کیٛاہ؟ اَسہِ کیٛاہ پزِ کرُن؟ توکل حضرت رب العالمینس پٮ۪ٹھ۔ بٕڑٕ ماجہِ ووٚن ربس، ربا، یہِ مرضی چھے تہِ کوٚرُتھ۔ سبزی گٔے خراب، وٲر گٔے خراب، مےٚ چھُنہٕ کٕہٕنۍ غم۔ کیٛازِ میانہِ رزقُک ذِمہٕ دار چھُکھ ژٕے چھُکھ میانہِ رزقُک ذِمہٕ دار۔ دپان اپٲرۍ گُزریو اکھ قٲفلہٕ اکھ۔ قٲفلس منٛز اوس زیُٹھ اکھ، یہِ ووٚتھ بۄن۔ أمۍ وٕچھ اتٮ۪ن یہِ بستی، یہِ جھونپڑی وٕچھ۔ یہِ ژاو أتھۍ جھونپڑی منٛز، دوٚپنس، "بُڈٕ موج، ترٛیش گِلاس۔" بُڈٕ موج ژاے اندر، أمۍ کوٚڑ ترٛیش گِلاس، دیُتنس۔ دوٚپنس، "بُڈٕ موج، ژےٚ سۭتۍ کُس بسان؟" دوٚپنس، "کٕہٕنۍ نہٕ۔" دوٚپنس، "اولاد؟" دوٚپنس، "کِہیٖنۍ نہٕ۔" گرٕ وول؟ دوٚپنس، "کِہیٖنۍ نہٕ۔" بُڈٕ موج، تیٚلہِ کِتھ پٲٹھۍ ژٕ گُزارٕ کران؟ دوٚپنس، وٕچھان چھُکھ نا یہِ وٲر، یہِ باغ، بہٕ ٲسٕس أتھۍ سبزی وۄپداوان، أتھۍ پٮ۪ٹھ ٲسٕس پنُن دۄہ گُزاران۔ مگر طوٗفانہ ووٚتھ، ہوا ووٚتھ، میٲنۍ یہِ وٲر گٔے سٲرٕے تباہ۔ دوٚپنس، "بُڈٕ موج، ژٕ کِتھ پٲٹھۍ کرکھ گُزارٕ؟" دوٚپنس، "مےٚ چھُ رِزق دِنہٕ وول چھُ حضرت رب، سُے کرِ میون چارٕ۔" دوٚپنس، تیٚلہِ کوٚرُے تٔمۍ ربن چارٕ۔ أمۍ کٔڑ ٹھیٖلہِ اکھ نٮ۪بر، 500 درہم کٔڑِن۔ کۭتیاہ؟ 500 درہم پِلنٲیِن بُڈٕ ماجہِ۔ دوٚپنس، "بُڈٕ موج، فی الحال گٔے یہِ أڑ ہن۔ ییٚلہِ مےٚ رۄب بیٚیہِ مزیٖد توفیٖق دی، بہٕ یِمہٕ یپٲرۍ، تَمہِ دۄہ دِمَے بیٚیہِ ہن۔" بُڈٕ ماجہِ وٕچھ ہیوٚر کُن، دوٚپنس، "رۄبا، اے رِزقُک انتظام کرن والا، ژےٚ چھُتھ پوٚز ووٚنمُت، ومن یتوکل علی اللہ فہو حسبہ۔" یُس چٲنِس ذاتس پٮ۪ٹھ چھُ بھروسہٕ کران، تٔمۍ سٕنٛدِ خٲطرٕ چھُکھ ژٕ کٲفی تہٕ شٲفی آسان۔ مےٚ کوٚر چٲنِس ذاتس پٮ۪ٹھ بھروسہٕ، ژٕ بنیوکھ میانہِ خٲطرٕ کٲفی تہٕ شٲفی۔